الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد الله أكبر الله أكبر لا إله إلا الله والله أكبر الله أكبر ولله الحمد الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمد صلى الله تعالى عليه وسلم وقال الله تبارك وتعالى في شأن حبيبه يا أيها المزمل وقال تعالى في شأن حبيبه يا أيها المدثر وقال تعالى في شأن حبيبه محمد رسول الله وقال تعالى في شأن حبيبه وإنك لعلى خلق عظيم صلوات الله تعالى وسلامه عليه أما بعد فقد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين وقال تعالى لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم وقال النبي صلى الله تعالى عليه وسلم حينما سئل عن العزاه يا رسول الله قال سنة أبيكم إبراهيم عليه السلام قالوا فما لنا فيها يا رسول الله قال لكل شعرة حسنة قالوا فالصوف يا رسول الله قال لكل شعرة من الصوف حسنة وعن أبي هريرة رضي الله تعالى عنه
عن النبي صلى الله تعالى عليه وسلم قال: من كان له سعة ولم يضحي فلا يقربن مصلانا، أو كما قال رسول الله صلى الله تعالى عليه وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. جزا الله عنا سيدنا ومولانا محمدا ما هو أهله. الله تبارك وتعالى اسكم شروع بانتهاء حمد وصلاة يمي الله تبارك وتعالى اسبا خوش آه عظیم احسان کے اجدن نماز عید ادا کرنے خاطر عیدگاہ اندر جمع گسن توفیق. اللہ تعالیٰ اس کن لاکھ لاکھ شکر کی آج عید الاضحی دو حضور علیہ السلام یم سات مکہ مکرمہ پیٹھ مدینہ شریف نیو تمو تشریف مدینہ پاکس مز وچ تمو یم تتک لکھ اس چاہے یہود اس چاہے نصارا اس چاہے باقی لوک اس تم تہ اس وریس مز زو بڑ دہ مناو مگر تمن بڑن دہن ہند سسٹم تو نظام اس الگ. تمہ پتہ فرمو حضور علیہ السلام کہ یمو دیو دہو بدل یم زو بڑ دہ وریس مز یمو بدل ہسا دس اللہ تعالیٰ ز عید عید الفطر عید الاضحی عید کے معنی خوشی عید الفطر چھ آسان خوشی آپ مسلمان یم سات پور ماہ رمضانس پور ایمان سان حشاش بشاش دل چ خوشنودی سان مکمل رتس تھوان روز یل رت مکلو اہند خطر آئی عید تھو توے آوت ناو تھون عید الفطر. فطر معنی کھولنا یعنی امہ دہ مسلمان پت باقاعدہ روز کھول پتہ دہل عام دہن ہند کھین چن یت پہ کھان اس تھی وقت کم اس لیے یہ کیسا موضوع میں ذہنس مز شروع چونکہ پنہ آئی گئے وقت پہ حاضر. بہرحال یہ مقدرس آسان تی واتن تو تی سپدن یم کت مقدرس مز آسان ون تی ہک بہت دم عید عید الاضحی اضحی مانا گو قربانی یم عید ہند ڈائریکٹ تعلق قربانی سے ات ونانی بکرا عید ذلحجک اس رت یہ تمو عظیم ثورو رتو مز اخ رت یمن متعلق فرماؤن آو کہ یم ہسا اشہور حرم احترام ول رت تمن مز ذلحجہ ذلحجہ واریاو اعتبار محترم احترام وول اور زبردست بابرکت. تمیک وجہ چھ یہ کہ یمن دہن مز اسلام بنیاد یمن پانچن چیزن پہ ون آئے تم پانچوئی چیز جمع گسن یمن ذی الحجہ مز مبارک زامل یمن حکم اللہ تبارک و تعالیٰ کور تم ہیکن یم ذی الحجہ ورائے پور وری زہ سپد آپ گئی قربانی بے گوحاج یم انسان ٲٹھمہ نٔیمہ دہمہ کہمہ بہمہ
پانچ دو حج ادا کر گڑ گو منا منا پہ گو عرفات عرفات پہ ووت مزدلفہ اس پہ رات سب مزدلفہ رات گزرت پہ صبح منا و تم پہ شیطانس لگایا کن تم پہ گئی قربانی یم تم پانچ دہ ان پانچن دن یل انسان ان جائن حاضر گس اہم حاجی حج مان پور ورس اگر انسان کوشش کر پہ بی ان جائن سہ حج یہ حج مجرا کی پریت کن کام پن وقت متعین تو اس حج مبارک عمل سمن دہن مز انجام بہرحال یہ حاج حجس گئی تمیک تعلق حرمس سی تر عمل تم یم نہ حرم پاک ور پور دنیا مز کنے جائے ہکن گھت آگو طواف صرف بیت اللہ نمبر عمرہ سہ ہوں بیت اللہ تمیک تعلق حرمین سر تم ور ہوں گھت نمبر تر حج کہ حرمین مکہ مکرمہ سے ان تر عمل تعلق یہ عمل ہوں باقی جائن کی سپد ونکن مختصر چونکہ عید الاضحی دہ قربانی سے اتھ ڈائریکٹ نسبت ٹھٹرت ون بہت یہ قربانی قربانی ہند سلسل گو شروع جناب رسول اکرم صلی اللہ تعالی علیہ وسلم سن زمان پہ قربانی ہند سلسل گو برابر شروع سیدنا آدم علیہ الصلوۃ والسلام سن زمان پہ قرآن ونان آدم علیہ السلام زنچی حابیل تو قابیل تمو کور دنونی قربانی ایک سن قربانی گئی قبول بی سن گئی رد تو گویا قربانی ہند سلسل گو شروع حضرت آدم علیہ السلام سے زمان پہ حضرت آدم علیہ السلام گڈنک انسان اور یہ گڈنک انسان آس سی گڈنک پیغمبر تم پت پک سلسل بروٹ کن اور اصل شکل یس ات ملے سہ گو سیدنا ابراہیم علیہ السلام سن زمانس مز ابراہیم علیہ السلام درو عراق پہ پن علاقہ تر پکن ووت مکہ مکرمہ چھٹرت ون بجرس ووت یہ امس عمر واریا شی شیت وری لکھت کتابن اندر یا شیت وری مگر ہمت ہار نی اللہ تعالی دعا منگن رب حبلی منس صالحین یوس اللہ تعالیٰ اس منگن مے دیتو صالح اولاد قرآن ونا فبشرناہ بغلام حلیم اللہ تعالیٰ ونا مے بوزنو خوش خبری حضرت ابراہیم علیہ السلام کہ چاسا کرے با اولاد عطا سو آس حلیم برد با شیشیت وری چھوس ام پت دیت اللہ تبارک و تعالیٰ اولاد خبر کتا تمنا ہو پتہ مگر یتھے اولاد بوڑھ گو کتاب من لکھت یا تو امس وانس بہ وری یا تروہ وری یعنی وان اس لوکن پکن ٹکن ابراہیم علیہ السلام آسے سوچن نہ ون چھس بہ بجرس مز اللہ تعالیٰ دتم اولاد ون کر مے خدمت بجرس مز یم بکار لیکن اللہ تبارک و تعالیٰ سن حکم کہ اس ٹوٹ نچو اس مے تہ بجرس مز کرو عطا یہ کرن اللہ تعالیٰ سن رضا خاطر قربان درائے گھر خاندار نے ووم اس نچو سوت اس یل وت کیا ونان ابراہیم علیہ السلام تھی پڑھو یہ قرآن مز یا بنیا اے مان نچی انی ارا فی المنام مے وچ خوابس مز انی اذبحک ما لا ترا مے وچ ژ کرن بہ خدا سن رضا خاطر انی اسبو ادبہ کا فندر ما دا ترا چاند رایا کیا چھے کیا مکالمہ چھے کیا کنورسیشن چھے ہم اس بات کو لکھ تو سکتے ہیں ہم اس بات کو سنا تو سکتے ہیں لیکن یہ کیفیت پیدا نہیں کر سکتے کہ نچو مل سک مول چھس ونان مے وچھ خوابس مز بہ چھس کران خدا سند رضا خاطر قربان فنزر مازا ترا سون تو چان رایا کیا نچو کیا جواب قال یا ابت افعل ما تؤمر اے میان مال اے میان ابا جان ژ کر تی یمک ژے حکم آوی کرن
قال يا ابت افعل سكرتي ما تمر يمك تعو حكم كرنا ستجدني ان شاء الله من الصابرين ان شاء الله لبيك سمي فرمت بردار بندوس پتہ قرآن کران نقل ام پت لٹو حضرت ابراہیم علیہ السلام حضرت اسماعیل علیہ السلام کرن زبر پت قرآن ونا اصل اس نے اللہ تعالیٰ اسماعیل علیہ السلام قربان کرنا اصل اس نے حضرت ابراہیم علیہ السلام سن فرما بردری وچن دلچ خوشنودی وچن اور کتاب من سے لکھت اسماعیل علیہ السلام یورے ونان مالس دپن چھ اگر ژ مے گردن ہور کن تھایا پت لاجک ذبح کر مے باسان ژے ما یہ آر اندر کیا گھسے چھ نچو ٹور تیل کیا کر ژر کم لٹاؤ مے الٹ تاکہ ژ شراخ والے ژے گھسی نہ ہچکچاہت کی یہ آسان پیغمبر یہ آسان پیغمبر صلی اللہ علیہ وسلم سلسلہ ووت بروٹ کن جناب رسول اکرم صلی اللہ تعالی علیہ وسلم سے زمانہ سے مستی گئی باقاعدہ قربانی کی جناب رسول اکرم صلی اللہ علیہ وسلم سے والد صاحب اس نام عبداللہ تینجس مولی سے اس نام عبدالمطلب عبدالمطلب سے جس مولی سے اس نام حاشم یہ حاشم کو مکہ مکرمہ پہ شام کو سفر کرنے خاطر یلی توڑ آو یہ گزرے وتے موج اور امس خاندار مدینہ پاک یل بوز میون شوہر ہاشم ہسا گزرو ام نیو پن نیچو تو تلن کت وات مدینہ پاک ہاشمس اس بوائے عبدالمطلب یہ واریہ ٹائم گو امس مطلب اس ہاشمس بوائے امس کو کم تام تو اللہ تعالیٰ نیز یاری کرنا تو چھو خانے کعبہ متوجہ تو یہ کیا چھو تھومت سے کیا چھو بوائے سے نیچو تھومت ہوتی مدینہ منورہ سو انسان واپس تمس کر جاؤ تربیت بہرحال مطلب وہ دراو گو مدینہ پاک یل مدینہ پاک ہو امیون آتی امیون آتی یہ واپس مطلب مطلب امس نا شعبۃ الحمد یعنی ہاشمس اس نیچو زاو اس ماج نیو پتہ مدینہ منورہ مز سو ون مطلب واپس امس نا شعبۃ الحمد مگر یل واپس اون مکہ مکرمہ اندر ثاو لکو سمجھ کہ مطلب ہسا اون پانس غلام ام کتام غلام مل ہوں یہ اون پانس ون وات مکہ مکرمہ لکو دب یہ گو عبدالمطلب یعنی مطلب کا غلام ورنہ عبدالمطلب مطلب نا عبدالمطلب نا کی تم سو اصلی نا شعبۃ الحمد بہرحال عبدالمطلب یل ون ووت مکہ مکرمہ وار کال گو یہ بنو خانے کا بت ول کیا اس صلاحیت ام بوز کہ یہ اکہ دہس مز زمزم کیور اس ابراہیم علیہ السلام سے زمان مز درو پتہ ہسا چونکہ سہلاب سوری گو مسمار سو زمزم کیور ہسا کتن تام کھٹت دبیومت مل بستل بہسا کڑا حس یہ گو مدی یت خانے کا بس بروٹ کن ام مج منت نظر ام کور منت اگر میں اللہ تبارک و تعالیٰ دہ نچی دی بے لب یہ زمزم کیور بہسا کرن تمو دہ نچو مز اخ نچو خدا سند وتہ مز قربان یہ گو دہ نچی سوز امس اللہ تعالیٰ زمزم کیور تیو ات ون کر قربان امی دہ و نچی بلائت خانے کعب کس سہنس مز امس اس یاد کہ اک دپی امس یاد کہ میں ہسا منت مجمز یوت خانے کعب کس سہنس مز گری نچی جمع دونس ات کو دلیل میں منت مجمز تہ مز میں اخ نتا قربان کر ترائک چیر یل چیر ترائک اچھو ابو لہب ابو طالب اچھ حضرت حارس حضرت حمسا عبداللہ تہ عبداللہ ساری کھت کوس ات درائے چیر عبداللہ سن ناو عبدالمطلب ون اعلان کر مے ہسا خدا سند وتہ مز کس کرن قربان عبداللہ کیاز مے ہسا منت مان مز یہ نا سا چل نہ یہ خبر وز مدینہ پاک تمو دپ یہ کیا دلیل کیاز عبداللہ او ساری کھت زیادہ خوبصورت یلی مدینہ پاک خبر واس تمہیں واپس پوس توڑ مکہ مکرمہ یو چونکہ متول ان سے زبردست قدر کر تو بس اسے کیا فاصلہ چھو تھی کرو انسنا میں اس فاصلہ کرو بکر قربان یہ مو سمجھو ہی وارے امون نے کیا بہرحال دس سے ایک رائے دو میں اس کرو آکم ایک انتراہو عبداللہ بے انتراہو اون پتراہو چیری اس وچو چیری کارنے اونٹنی ناو اگر چیری عبداللہ سے ناو درائی تیتے تیتے اونٹ ہو اونٹ ہو رہا ہو بہرحال
اکہ أمۍ مان یہِ تجویٖز، اکٮ۪ن ترٛووُکھ عبداللہ، بیٚیَن ترٛٲیِکھ دہ اوٗنٹ، مگر چیٖرِ درٛایہِ عبداللہ سٕنٛدۍ نارِ. یِمو ہُرراے بیٚیہِ دہ اوٗنٹ، گٔے وُہ، بیٚیَن ترٛووُکھ عبداللہ، چیٖرِ درٛایہِ عبداللہ سٕنٛدۍ ناو. یِم چھِ ہُرراوان ہُرراوان ہُرراوان. نَیِم لَٹہِ ییٚلہِ یِمو تھوٚو، اَکٮ۪ن ترٛٲیِکھ 90 اوٗنٹ، بیٚیَن ترٛٲیِکھ عبداللہ سُنٛد ناو، چیٖرِ درٛایہِ عبداللہ سٕنٛدۍ نارِ. دٔہمہِ لَٹہِ ییٚمہِ ساتہٕ 100 اوٗنٹ ترٛٲیِکھ اَکہِ لَٹہِ، بیٚیَن ترٛووُکھ عبداللہ سُنٛد ناو، اَمہِ ساتہٕ درٛایہِ چیٖرِ اوٗنٹَن ہِنٛدۍ ناو. گٔے سٲری خۄش کہِ عبداللہ ہسا بَچو، وۄنۍ کَرو اوٗنٹ ذبح. لیکِن عبدالمطلب چھُنہٕ مانان. تہٕ نہ، دَہہِ لَٹہِ درٛایہِ چیٖرِ عبداللہ سٕنٛدۍ ناو، اَکہِ لَٹہِ درٛایہِ چیٖرِ اوٗنٹَن ہِنٛدۍ ناو. مےٚ نہ سا چھُنہٕ دِل اطمینانَس. تیٚلہِ کیٛاہ کَرو؟ بیٚیہِ ترٛٲیِو چیٖرِ، بیٚیہِ ترٛایَکھ چیٖرِ، اَکہِ اَنٛد 100 اوٗنٹ، بیٚیہِ اَنٛد عبداللہ، چیٖرِ درٛایہِ اوٗنٹَن ہِنٛدۍ ناو. ترٛیٚیِمہِ لَٹہِ بیٚیہِ ترٛایَکھ چیٖرِ، بیٚیہِ درٛایہِ اوٗنٹَن ہِنٛدۍ ناو. پَتہٕ کٔرِکھ 100 اوٗنٹ قۄربان عبداللہ سٕنٛدِ بدلہٕ، اور عبداللہ نیوٗکھ پَتھ تَمہِ نِش. تَوَے اوس حضوٗر علیہ السلام فرماوان، مےٚ دو ایسے شخصوں کا بیٹا ہوں جو اللہ کے نام پر ذبح ہوئے. اکھ گوٚو عبداللہ، کہِ اللہ تعالیٰ سٕنٛدِ ناو پٮ۪ٹھ اوس یہِ ذبح کَرُن، مگر اللہ تعالیٰ ہن چلو نِظام، أہٕنٛدۍ بدلٲے 100 اوٗنٹ قۄربان کَرنہٕ. اور تِتھَے کٔنۍ حضرت اسماعیل، کیٛازِ حضوٗر علیہ السلامن ہُنٛد نصب چھُ رَلان اسماعیل علیہ السلامن سۭتۍ، سُہ تہِ ہسا آیو اللہ تعالیٰ سٕنٛدِ ناو خٲطرٕ کَرنہٕ قۄربان. بہرحال اللہ تعالیٰ ہن چلو نِظام، اللہ تٔمِس ٲس دِلٕچ خوشنوٗدی ضروٗرت، اور جنتہٕ منٛز آو اَنٛدٕ دُمبا، سُہ آو تٔہٕنٛدِ بدل کَرنہٕ قۄربان. تَمہِ پَتہٕ تہِ چَلیو قۄربٲنی ہُنٛد سِلسِلہٕ برونٛٹھ کُن. حضوٗر علیہ السلام ییٚلہِ مدیٖنہ مُنورہ گٔے، ییٚلہِ مدیٖنہ مُنورہ گٔے حضوٗر علیہ السلام، ییٚلہِ مدیٖنہ مُنورہ گٔے، کِتابَن منٛز چھُ آمُت آقام رسول اللہ صلی اللہ علیہ وسلم فی المدینہ تہِ عشر سنین یضحی، کہِ حضوٗر علیہ السلام روٗد 10 ؤرۍ باقٲعدٕ مدیٖنہ مُنورہَس منٛز، پرٛٮ۪تھ ؤری کٔرٕکھ قۄربٲنی. قۄربٲنی ہُنٛد منٛز یُس سورُے واقعہ چھُ، اَمہِ منٛز چھُ فلسفہٕ نیران. ییٚمہِ ساتہٕ شرٛاکھ تُہۍ وٕنۍ وٲلِو قۄربان جانوَرَس، کٔرۍہُن خَش، بِسمہِ اللہ اللہ اکبر، اَمہِ ساتہٕ چھُے ژےٚ تھاوُن یاد بہٕ چھُس پَنٕنہِ خٲہِشات کَران قۄربان اللہ تعالیٰ سٕنٛدِس ناوَس منٛز. یِم چھِنہٕ جانوَر ذبح کَرنَس منٛزٕے یوت کَرُن، یہِ چھُ ہر کُنہِ عملہِ منٛز کَرُن، ہر کُنہِ محاذَس پٮ۪ٹھ کَرُن. بہرحال یِم بیت المال وٲلۍ چھِ تِم وۄتھن، تِمن کٔرِو بھرپوٗر مدد. بیٚیہِ چھِ جامعہ اِسلامیہ ارکم وٲلۍ ییٚتٮ۪ن آسن، تِم تہِ وۄتھن، تِم تہِ کَرن جمع، یِمن کٔرِو بھرپوٗر مدد. بیٚیہِ چھُ بیٛاکھ مدرسہٕ دارالمعارفہ وٲلۍ، اگر کُنہِ جایہِ آسن تِم تہِ وۄتھن. یِم کَرن چنٛدٕ، یِم کَرن پَنٕنۍ کٲم، أسۍ کَرو پَنٕنۍ کٲم. بہرحال یہِ سِلسِلہٕ روٗد جٲری. حضوٗر علیہ السلامو کٔر 10 ؤرۍ برابر قۄربٲنی. پَتہٕ گوٚو قۄربٲنی ہُنٛد بوٚڑ بارٕ واقعہ ییٚمہِ ساتہٕ حضوٗر علیہ السلام حجس گٔے. تُہۍ تھٲیتو کَتھِ کُن دھیان، مہربٲنی. حضوٗر علیہ السلامو کوٚر پوٗرٕ عُمرِ منٛز اَکَے حج، تٔتھۍ چھِ وَنان حجت الوداع، اَکَے حج مدیٖنے پاک پٮ۪ٹھ باقٲعدہ، تٔتھۍ چھِ وَنان حجت الوداع. ییٚلہِ حضوٗر علیہ السلام حجس گٔے، حضرت علی اوس یمنُک گورنر، تٔمۍ أنۍ تَتہِ پٮ۪ٹھ باقٲعدٕ 100 اوٗنٹ، اور حج کِس موقعس پٮ۪ٹھ کٔرۍ حضوٗر علیہ السلامو یِم اوٗنٹ قۄربان. أہٕنٛدے خٲطرٕ أنِکھ حضوٗر علیہ السلام سٕنٛدِ خٲطرٕ تہِ یہِ کٔرۍ قۄربان. کِتابن منٛز چھِ عجیٖب کَتھ لیکھِتھ، ییٚلہِ حضوٗر علیہ السلام تیار ٲسۍ گژھان قۄربان کرنہٕ خٲطرٕ جانور، اکثر چھِ جانورن ہِنٛز خاصیت ییٚلہِ بیٚیِس جانورَس برونٛٹھ کَنۍ کانٛہہ جانور یہِ ذبح کرنہٕ، بیاکھ چھُ ژَلان. مگر کِتابن اندر چھُ لیکھِتھ، حضوٗر علیہ السلام یُتھُے جانورَس ٲسۍ ذبح کران، بیاکھ اوس گردن دٲرِتھ برونٛٹھ کُن یِوان پانے، اور ہتو منٛز تہِ 300 اوٗنٹ قۄربان جِنابِ رسول اکرم. تَمہِ پَتہٕ دِتُکھ حُکُم حضرت علی رضی اللہ تعالیٰ عنہ کہِ تُہۍ کٔرِو سا باقٕے اوٗنٹ قۄربان. یہاں سے ہمارے فُقہاہن یہِ مسلہٕ نِکالا کہِ وکالتن قۄربانی جایز ہے، کیونکہ حضوٗر علیہ السلام نے حضرت علی کو حُکُم دِیا کہِ آپ قۄربٲنی کرو. تَمہِ پَتہٕ چھُ بیٛاکھ اَکھ واقعہ آمُت پیش، تَتھ منٛز تہِ چھِ واریاہ قۄربٲنی گٔمٕژ. بہرحال وقت چھُ واریاہ کَم، یہِ کینٛژھا وَنُن اوس تہِ روٗد تٔتھی، چوٗنٛکہِ وقت گوٚو واریاہ زیادٕ، وقتَس پٮ۪ٹھٕے چھِ نٮ۪ماز پَرٕنۍ. اِسلیے یِمن اِنسانَن قۄربٲنی ہُنٛد چھُ اِرادٕ، تِم کَرن بِلکُل دِلچہِ خوشنوٗدی سۭتۍ قۄربٲنی. حدیٖث پاکَس منٛز چھُ کہِ یِمن دۄہَن منٛز چھُنہٕ اللہ تعالیٰ ہَس کٕہٕنۍ تہِ بٔڑ عمل پَسنٛد اَمہِ کھۄتہٕ کہِ اَکھ اِنسان کہِ بَہاے جانوَر سُنٛد خوٗن مِن احراق کہِ دَم وَإِنَّهُ لَيَأْتِي يَوْمَ الْقِيَامَةِ، اور یہِ جانوَر یی قیامتٕکۍ دۄہ بِقُرُونِہَا ہینٛگو سان وَ اَشعارِہَا بَڑٕ زَبردست، یِیَر آسہِ أمِس زَبردست چھُ، وَ اَزلافِہَا بیٚیہِ نیٚٹِو سان، اور یُس میٖزان چھُ تَتھ منٛز گژھِ بٲری. مگر
یہ کرو تھی قربانی دل چہ خوشی سان کیاز امس جانور سند خون زمین پہ پہ بروٹھی چھو اللہ تعالیٰ آسان یہ کورمت قبول صاحب صبح کو عرض یا رسول اللہ صلی اللہ علیہ وسلم اس کے میلم قربانی مز حضور علیہ السلام فرمو لکل شعرۃ حسنا پرت کن وال بدل اخ نیکی صاحب صبح تو بڑے جانور چھ وال آسان مس وال آسان مگر چونکہ تیرس چھ آسان مس وال کی تم چھ یار آسان صاحب صبح کو فورن سوال فصوف یا رسول اللہ تم ون تو یارس متعلق چھ حکم چھ حضور علیہ السلام فرمو لکل شعرۃ من الصوف حسنا یہ یار تشی اتمس کڑی تو وال الگ الگ پرت کن والس بدل می اخ نیکی یم گہ فضائل اکے حدیث بوزنا بو وعید کیا فرمو حضور علیہ السلام من کان لہ سعت جمس تم استطاعت اور قربانی ہکہ کر فلم یزہی پت کرن قربانی دلیل لاجن ون فلا یقربن مصلانا تمس بوزن یو میون پیغام عید گاہ نزدیک تی ایزن اندر از نشن کتھے یہ فرمو حضور علیہ السلام اس لیے یمن اراد چھ قربانی کرن تم تہ کرن قربانی یہ مسائل تم کرو علماء نش معلوم یمن ون کرنے چھ قربانی مگر صاحب نصاب چھ انن چھ تم تہ کرو کوشش قربان کرن بہرحال وقت گو